أمس ییل وچھن چھ أمس کیا چھ سٹیٹس فونس کم مسلمان چھ تم یمن قرآن مجید چھ آیت آس کم مسلمان چھ تم یمن امام حرم آس کم مسلمان چھ تم یمن حدیث مبارک آس کم مسلمان چھ تم یمن قول سلف آس کم مسلمان چھ تم یمن نعت آس کم مسلمان چھ تم یمن اسلامی نشانی آس کم مسلمان چھ تم اکثر چھ تہ نظر گھن یت ناراض چھ رب یت ناراض چھ محمد رسول اللہ